وبالوالدین احسانا۔ بیٚیہِ کٔرِو پننٮ۪ن والدینن سۭتۍ حُسنِ سلوک۔ وٕچھِو، گۄڈٕ کیٛاہ وَننہٕ؟ گۄڈٕ آو وَننہٕ، وقضى ربك، فٲصلہٕ کوٚر رۄبن، ألا تعبدوا إلا إياه، تُہۍ کٔرِو نہٕ میانہِ ورٲے کٲنٛسہِ ہٕنٛز عبادت۔ سۭتی آو وَننہٕ، وبالوالدین احسانا۔ گوٚو مٲلِس ماجہِ ہٕنٛز خدمت جوٗڑ اللہ تعالیٰ ہن پننِس عبادتس سۭتۍ۔ اللہ اکبر۔ پننِس عبادتس۔ إما يبلغن عندك الكبر، ہرگاہ تۄہہِ یِمو منٛز کانٛہہ لوٚگوٕ بُجرس منٛز، إحداهما، اَکُے، أو كلاهما، یا دۄنوَے، فلا تقل لهما أف۔ ییٚلہِ دَپی کھہَس پٮ۪ٹھ گٔژھۍ زِ، ییٚلہِ دَپی باغس پٮ۪ٹھ گٔژھۍ زِ، یِنہٕ دَپٮ۪س اَن گژھاو۔ یِنہٕ دَپی، ییٚلہِ کَرٮ۪کھ، زٲنۍ زِ ژٕ چھُکھ نافرمان۔ ژٕ گوکھ نافرمان۔ ژٕ پَتہٕ پَنُن پان تہجد گُزارن منٛز لیکھتہٕ۔ کیازِ شبِ قدرِ ہٕنٛدۍ شبہٕ تہِ چھُنہٕ مٲلِس ماجہِ ہٕنٛدِس نافرمانس مغفرت کران پروردگار۔ تۄہہِ چھو پَے اسلام کوتاہ چھُ وَنان مٲلِس ماجہِ ہُنٛد؟ اللہ تعالیٰ دِیِن تِمن توفیق، یِمن مول موج وُنہِ زِندَے چھُ۔ یِمن گُزریمٕتۍ، تِمن کٔرِن مغفرت۔ یِمن گُزریمٕتۍ، تِہنٛدِ خٲطرٕ تہِ چھُ نُسخہٕ۔ اَکہِ دۄہ درٛاے سفرس حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ یِم درٛاے سفرس۔ یِمو تُل غلام سۭتۍ، بیٚیہِ تُلُکھ گُر سۭتۍ۔ ییٚلہِ أکِس جایہِ وٲتۍ، اَتہِ آو بُتھِ بیٛاکھ نفرا، "السلام علیکم۔" "وعلیکم السلام، ٹھیٖک چھِو حظ؟ صحت چھا حظ ٹھیٖک؟" "اَہن حظ، شُکُر خۄدایَس۔" "کوٚت سا چھُے گژھُن؟" دوٚپُن، "مےٚ حظ چھُ سفرس ہور گژھُن۔" فرمٲیَس، "رَٹھ أمِس گُرِس پٮ۪ٹھ گژھ۔" ییٚلہِ درٛاو، أمۍ نیوٗ گُر، دوٚپُن، "ہتس خۄداے کٔرِنَے رُت،" تہٕ درٛاو۔ غلام لوٚگ وَننہِ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس، "ہتہٕ حظ، أسۍ درٛایے سفرس، یہِ تہِ درٛایو سفرس، تۄہہِ کون دیُتوٕ أمِس گُر؟ أسۍ کتھ پٮ۪ٹھ گژھو؟" فرمٲیَس، "یارا، مےٚ دیُت أمِس اَمہِ موٗجوٗب گُر، أہنٛدِس مٲلِس تہٕ میٲنِس مٲلِس اوس دوستان۔" کیٛاہ اوس؟ أہنٛدِس مٲلِس تہٕ میٲنِس مٲلِس اوس، أمِس واتہِ آرام، آسٲیِش واتہِ أمِس، مےٚ لیکھِ مٲلۍ سٕنٛدٮ۪ن فرمان بردارن منٛز پروردگار۔ اللہ اکبر۔ بلکہِ میدانِ منہس منٛز، ییٚمہِ ساتن میدانِ عرفاتس منٛز حج ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ صحابی آو، دوٚپُن، "ہتہٕ حظ کٔرِو نا دعایہِ مغفرت میٲنِس مٲلِس خٲطرٕ۔" فرمٲیَس، "ایماندار اوسا؟" "اہن حظ، سُہ حظ اوس با ایمان۔" فرمٲیَس، "یارا، أسۍ کرو چٲنِس مٲلۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت، مگر چون جنت زیننُک اکھ دروازٕ چھُ رب العالمینن بنٛد کوٚرمُت۔" بیٛاکھ صحابی اوس بوزان، سُہ آو دوران دوران، دوٚپُن، "ہتہٕ حظ، مےٚ نے مول موجی۔" فرمٲیَس، "چون جنت زیننٕکۍ زٕ دروازٕ چھِ رب العالمینن بنٛد کٔرمٕتۍ۔" یہِ چھُ مول موج آسان۔ جنت کتہِ چھُ؟ إن الجنة تحت أقدام الأمهات۔ تٔمۍ صحابین کوٚر نا عرض، "جنت کتہِ؟" فرمایس، "ماجہِ ہٕنٛدٮ۪ن کھۄرن تل، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔" ترٛیٚیِمہِ لٹہِ ووٚنہس، "مٲلۍ سٕنٛزِ رضامندی منٛز۔" بلکہِ اکھ حدیث مبارک فرمو رسول رحمتو صلی اللہ تعالیٰ علیہ وآلہ وسلمو۔ زیوٗٹھ حدیث مبارک۔ فرمووُکھ، اکھ ولی اللہ اوس بنی اسرائیلس منٛز، حضرت جریج رحمت اللہ علیہ۔ جریج رحمت اللہ علیہن کٔر کٲم، یہِ اوس نماز پران۔ سمجھزیو یہِ، نماز اوس پران۔ یہِ چھُ نمازِ منٛز محو۔ أمِس کوٚر ماجہِ آلو۔ اے جریج، اے جریج، تل سا یوٗرۍ یہِ۔ اے جریج، تل سا رحمت اللہ علیہ یوٗرۍ یہِ۔ یہِ کتہِ چھُ؟ کٔمِس عبادتس منٛز؟ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز۔ أمۍ دیُت نہٕ آلو، ماجہِ ژوٚل وُہو نیٖرِتھ۔ ماجہِ ژوٚل بدرد نیٖرِتھ۔ دوٚپنس، گژھ تیٖتِس کالس مہٕ نیر دُنیا منٛز، ییٖتِس کالس نہٕ رب العالمین بدکار خاتوٗنہِ ہُنٛد بُتھ ہایی۔ صبح ییٚلہِ گوٚو، جریج رحمت اللہ علیہ درٛاو پننہِ عبادت گاہ نٮ۪بر کُن، أمۍ لوٚب بچہٕ ہنا اتٮ۪ن۔ ہے، یہِ کیُتھ بچہٕ، یہِ کیُتھ بچہٕ؟ پہلۍ کوٗرا آے، تٔمۍ دوٚپ، یہِ چھُ أمۍ سُنٛدُے، یہِ چھُ مےٚ زامُت، مگر چھُ جریجُن۔ أمِس کیٛاہ سمجھان لُکھ؟ ؤلی خۄداے۔ ہے، یہِ کیٛاہ گوٚو؟ جریٖر، یہِ کیٛاہ دٔلیٖل؟ تہٕ لٲگۍ لُکو، دوٚپُکھ، "پٔکِو سا، کٔرِوُن سنگسار۔" ییٚلہِ پکناوان چھِ، بُتھِ آو دوس اکھ۔ أمۍ دوٚپُس، "ہے جریٖش، کیٛاہ دٔلیٖل؟ نیک اوسَتھ سمجھان، رُت اوسَتھ سمجھان۔" دوٚپُس، "یارا، کوٚرُم نہٕ کِہیٖنۍ، نہ گوم کینٛہہ، نہ چھِ کانٛہہ دٔلیٖل، ماجہِ ہُنٛد بد دُعا لوٚگُم۔" أمِس بچس آیہِ زبان۔ أمِس بچس آیہِ زبان۔ أمۍ ووٚن، دوٚپُن، "ہے، بہٕ چھُس نہٕ جریٖش، بہٕ چھُس فلٲنی پۄہلۍ سُنٛد بچہٕ۔" اتھ حدیث کِس تناظرس منٛز، امہِ کِس انبساطس منٛز فرمو رسول رحمتو صلی اللہ علیہ وسلم، فرمووُکھ، ہرگاہ اسہِ موج زندٕ آسہِ ہا، پتہٕ آسہٕ ہاو أسۍ خۄفتن پران، خۄفتنٕچ نماز پران، پتہٕ آسہٕ ہاو رکوعس منٛز ژوٗرمہِ رکعت ہٕنٛدِس، پتہٕ کرِ ہا موج اسہِ آلو، یا محمد صلی اللہ علیہ وسلم، أسۍ گژھہاو رکوع منٛزی پننہِ ماجہِ، پننہِ والدہس کرہاو لبیک۔ یہِ چھِ ماجہِ ہٕنٛز عظمت۔ بلکہِ محمد رسول اللہ صلی اللہ علیہ وسلم، مسجد نبویس منٛز ٲس برٛٲر پیامٕژ۔ برٛٲر حض، أسۍ چھِ ونان کٲشِر پٲٹھۍ برٛٲر، اسلام آبادس چھِ ونان برٛٲر۔ برٛٲر گژھِ نہٕ پرُن۔ یہِ چھُ اَکہِ قٕسمُک یِوان زبٲنۍ منٛز یِوان، یہِ حض سُہ خیانت ماننہٕ۔ برٛٲر چھُنہٕ کینٛہہ، أسۍ چھِ پران برٛٲر۔ برٛٲر ٲس پیامٕژ۔ صحابہٕ آے، أمِس کوٚرُکھ کٲشِر پٲٹھۍ ہُش، ژلناوٕنۍ ہیٚژٕکھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اے، أمِس مہ کٔرِو کِہیٖنۍ، مہ کٔرِوس کینٛہہ۔ ہے، مہ کٔرِوس کینٛہہ۔ کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، یہِ چھےٚ وُنہِ موج بنیمٕژ۔ واخفض لهما جناح الذل من الرحمة أو كلاهما فلا تقل لهما أف ولا تنهرهما۔ یِم درٛہٕنۍ آسٮ۪کھ یِمن تھی کھالان، یِمن تھی گیٖنۍ آسی کھسان۔ وقل لهما قولا كريما۔ ییٚلہِ یِمن تھی بیٚہوان آسٮ۪کھ، اہن حض ابوٗ جی، اہن حض ابا جان، اہن حض ڈیڈی صٲب، اہن حض امی جی، اہن حض ممی جی، اہن حض اما جان، اہن حض مما جان۔ ییٚلہِ یِمن تھی زٕ آنچہِ کٲٹھ لٲگِتھ بیٚہوان آسٮ۪کھ، ییٚلہِ یِمن تھی ننگہٕ آسٮ۪کھ گژھان، برٛہنہٕ آسٮ۪کھ کران پنُن پان، وقل لهما قولا كريما۔ یِمن سۭتۍ ٲسۍ زِ نرمی تہٕ ادبہٕ سان کتھٕ کران۔ واخفض لهما جناح الذل من الرحمة۔ ییٚلہِ یِمن نِش آسٮ۪کھ بیٚہوان، اگر خبر کوتاہ بوٚڑ آفسر تہِ آسٮ۪کھ، KAS تہٕ IAS آسٮ۪کھ، اگر خبر کوتاہ بوٚڑ آفسر تہِ آسٮ۪کھ، یِمن نِش کِتھ ٲسۍ بیٚہوان؟ واخفض لهما جناح الذل من الرحمة۔ نرمی ہی، ادبٕچ، شفقتٕچ پر بچھٲیِتھ ٲسۍ بیٚہوان۔ جناح الذل چھا پَے کَتھ چھِ وَنان؟ تۄہہِ آسہِ وٕچھمٕتۍ ژَرِ بَچہِ۔ ژَرِ بَچہِ چھِنہٕ حض آسان؟ ییٚلہِ تِم پَرٕ چھِ آسان یِنَے، تَتھ ٲلِس منٛز چھِ آسان، ژٔر چھِ یِوان، سۄ چھِ اَنان پننہِ توتہِ منٛز پھل۔ یُس یِمن یہِ ترٛاوان چھِنہ ٲسَس منٛز، ٲسَس منٛز حض، اَتھ چھِ وَنان آپا، آپہٕ کَرُن، آپا۔ ییٚلہِ یہِ ژٔر چھِ اَنان، ہُم جانور کِتھ کٔنۍ چھِ تِم نر، تِم حض تِم پننہِ کمزوری ہٕنٛدۍ تِم پر پھڑپھڑاوان۔ یِتھ کٔنۍ آسان کران، پی، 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 پی۔ چھُنہ حض؟ تٔتھۍ چھِ وَنان جناح الذل۔ یِمن تہِ نرِ دراز آسٮ۪کھ کران، یِمن نِش أسۍ پر نرمی ہٕنٛدۍ تِتھے کٔنۍ ترٛاوان، یِتھ کٔنۍ تِم ژَرِ ہٕنٛدۍ بچہِ چھِ ترٛاوان پننہِ ماجہِ۔ واخفض لهما جناح الذل من الرحمة وقل، بیٚیہِ ٲسۍ وَنان، رب ارحمهما كما ربياني صغيرا۔ ربا، میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کٔرۍ زِ تِتھے کٔنۍ رحم، یِتھ کٔنۍ مےٚ یِمو رحم چھُے لۄکچارس کوٚرمُت۔ أسۍ ما ٲسۍ دۄہے بٔڑۍ؟ بہٕ ما اوسُس دۄہے بولان یِتھے کٔنۍ؟ تُہۍ ما ٲسِو دۄہے یِتھے بوزان؟ وقتا اکھ اوس، ییٚلہِ اَسہِ کُٹھِ تل تہِ چھِ نِندٕر پیٚمٕژ، گامہٕ پٲٹھۍ حض، زٔمیٖندار پٲٹھۍ۔ ییٚلہِ اَسہِ مٔڑِس پٮ۪ٹھ تہِ چھِ نِندٕر پیٚمٕژ، ییٚلہِ اَسہِ مٔڑِس منٛز تہِ چھِ نِندٕر پیٚمٕژ، ییٚلہِ اَسہِ وُزس منٛز تہِ چھِ نِندٕر پیٚمٕژ، ییٚلہِ اَسہِ آنٛگنس منٛز تہِ چھِ نِندٕر پیٚمٕژ، أسۍ ما ٲسۍ دۄہے بٔڑی؟ مگر ییٚلہِ اَسہِ أچھ مُژرایہِ، أسۍ ٲسۍ پنُن پان نرم تہٕ گرم بسترس منٛز لبان۔ اوے ونان، وقل رب ارحمهما كما ربياني صغيرا۔ رۄبا، میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کٔرۍ زِ تِتھَے کٔنۍ رحم، یِتھ کٔنۍ مےٚ رحم تِمو لۄکچارس چھُے کوٚرمُت۔ اکھ واقعہ ونو، أتھۍ سۭتۍ کرو اختتام انشاءاللہ۔ ییٚمہِ اُمتُک اکھ بوٚڑ بار مُفکر، حضرت ذی النون مصری رحمت اللہ، دپان، بہٕ ہسا اوسُس اکہِ دۄہ حج کران۔ حجس منٛز وُچھُم اکھ جوانا اکھ۔ کیٛاہ وُچھُم؟ جوانا اکھ۔ حج کرُن چھُنہٕ سہل کینٛہہ۔ أسۍ چھِ ونان، کٲنٛسہِ ہتو یہِ جٔجیٖر دیُت یُکنُے تہٕ حج کرکھ۔ یہِ چھُنہٕ یوٗت سہل آسان کینٛہہ، نعوذ باللہ۔ عمرہ کرُن چھُ خبر کوتاہ مُشکل، بیٚیہِ تہِ آز کوروناہس منٛز۔ حج چھَنہٕ کتھے، چھُنہٕ حج یوٗت سہل۔ یہِ چھِنہ ونان جٔجیٖر اَنان، آب اَن جٔجیٖر تہٕ حج کرکھ۔ حضرت ذی النون مصری رحمت اللہ علیہ فرماوان، مےٚ وُچھ اکھ شخص طواف کران کعبس، طواف کران کران پران لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک، لا شریک لک۔ یہِ اوس کعبس کُن پکان، وۄنۍ گژھِ نا کوسچن یتس کعبس بند، أنٛدرٕ کنہِ چھِ تلبیہ بند آسان۔ ییٚلہِ پکان اوس، مگر سۭتۍ اوس ہاوان پتھ کُن اشارٕ۔ یِتھ کٔنۍ اوس ہاوان پتھ کُن اشارٕ۔ اے رۄبا، بہٕ چھُسے لبیک، بہٕ چھُسے حٲضِر، بیٚیہِ اوس ہاوان پتھ کُن اشارٕ۔ یہِ رُکو ذی النون مصری رحمت اللہ علیہ۔ فرمٲیس، یارا، مےٚ چھِ واریاہ حج کٔرمٕتۍ، مگر مےٚ وُچھ نہٕ کانٛہہ وُنیُک تام اتھ طوافس دوران پتھ کُن اشارٕ ہاوان۔ عرض لوٚگ کرنہِ یہِ جوان، دوٚپُن، حضرت، بہٕ چھُس پتھ کُن امہِ موٗجوٗب حج کران، امہِ موٗجوٗب چھُس پتھ کُن اشارٕ کران، مےٚ چھِ یتھ پٔتۍ کِنۍ یتھ احرامس منٛز گٔنڈِتھ پنٕنۍ موج۔ کیٛاہ چھم؟ موج پنٕنۍ چھم گٔنڈِتھ، یہِ چھم أنمٕژ حج کرنہِ۔ یہِ چھم حج کرنہِ أنمٕژ۔ ذی النون مصری فرماوان، مےٚ گٔے نرم چشم۔ اتی گوس خۄش کہِ یِتھِس اُمتس منٛز چھا یِتھۍ جوان تہِ وُنہِ زِندٕ۔ مگر یہِ لوٚگ أمِس جوان وننہِ، دوٚپُن، کیٛاہ حض یہِ عمل کٔرِتھ مےٚ ووٚتھا ماجہِ ہُنٛد حق نکھٕ؟ یِمو فرمووُس، اللہ تعالیٰ چھُ بہتر زانان، مگر یۄس ژےٚ عمل چھَتھ کٔرمٕژ، پیدل، پے در پے پیدل یُن، پنٕنۍ موج ییٖتِس پردس انُن، ییٖتِس سفرس پٮ۪ٹھ انٕنۍ، ژےٚ ما کری اللہ تعالیٰ مغفرت چانٮ۪ن گۄناہن، اور بیٚیہِ کری ماجہِ ہُنٛد حق ہنا معاف، ہنا کری رب العالمین درگزر۔ یِہوٚے جوان آو بیٚیہِ دۄہ بیٚیہِ ذی النون مصری رحمت اللہ علیہ نِش۔ دوٚپُن، حضرت، مےٚ وُچھ خواب۔ فرمٲیس، کیٛاہ خواب وُچھُتھ؟ دوٚپُن، مٹرس اکھ وُچھُم آبہٕ سۭتۍ بٔرِتھ، اتھ وُچھُم لوٗنٛٹ اکھ پھوٚچھ، تتھ پٮ۪ٹھ وُچھُم بچہ ہنا، اتھ مٹرس پٮ۪ٹھ وُچھُم موج شۄنٛگِتھ۔ ذی النون مصری رحمت اللہ علیہ فرموس، یارا، یتھ پٮ۪ٹھ یہِ ژٕ اوسُکھ نا بچہِ، ییٖژ ہن کٔرٕے رب العالمینن ماجہِ ہٕنٛز خدمت قبوٗل۔ یُس ہُہ مٹرس چھُ، یہِ چھُے وُنہِ بقایا۔ واخفض لهما جناح الذل وقل رب ارحمهما كما ربياني صغيرا۔ یہِ تہِ اوس اسلام آبادس منٛز حض، أکِس ماجہِ ژور نیٚچی۔ کٔژ؟ ژوروے ٲسۍ گیزٹڈ آفیسر۔ مگر موج چھو پَے کتہِ گُزرے؟ تٔمِس آو فایر پتہٕ گٲسی رینا چھُ کۄلگٲمِس سۭتۍ گام اکھ۔ تتہِ کیٛاہ سۄ ٲس راتھ کیُتھ پکان، تتہِ گٔے فایرنگ، تٔمِس آو فایر، سۄ موے تٔتۍ۔ ژورو نیٚچِیو منٛز گیزٹڈ آفیسر آسنہٕ باوجوٗد ٲس نہٕ سۄ موج تِمن ژورن نیٚچِیو سۭتۍ، کٲنٛسی سۭتۍ ٲس نہٕ تِمو نیٚچِیو منٛز۔ پتہٕ آیے تِم صُبحن، حالانکہ سۄ چھِ تتی وٕنکیٚن دفن بِچٲر۔ پتہٕ آیے صُبحن تِم، ہتے لگویے تہٕ وگویے۔ کمہِ موٗجوٗب؟ أمۍ تۄہہِ ہُمہِ موٗجوٗب؟ نہ، نہ، أمِس نیرِ ایکس گریشیا، ریلیف نیرِ۔ وقل رب ارحمهما كما ربياني صغيرا۔ بیٚیہِ طرفہٕ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تعلیٖم گٔے یہِ، یۄس تعلیٖم نہٕ ژےٚ، یُس علم نہٕ ژےٚ ادب ہیٚچھنایی مٲلِس ماجہِ ہُنٛد، زٲنۍ زِ ژےٚ ہیوٗ اَن پَڑھ چھُنہٕ کٕہٕنۍ۔ یُس ژےٚ ادب ہیٚچھنایی مٲلِس ماجہِ ہُنٛد، یارن ہُنٛد، ہمساین ہُنٛد، رشتہٕ دارن ہُنٛد، دوستن ہُنٛد، زٲنۍ زِ ژٕ چھُکھ دُنیاہُک بوٚڑ بارٕ دھنوان۔